ڈِیر سٹوٗڈنٛٹس، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں ظہور احمد شیخ، GMS گوگلوسہ سے۔ آج ہمارا ٹاپک ہے سائنس سبجیکٹ میں آٹھویں جماعت کے لیے۔ کل آپ نے ریفلیکشن، لائٹ اور ریفلیکشن کے بارے میں پڑھا، تو آج ہم ریگولر ریفلیکشن، ڈِفیوٗزڈ ریفلیکشن کے بارے میں ہمارا آج کا ٹاپک ہے۔ ریگولر ریفلیکشن، کل میں نے آپ کو بتایا، ریگولر ریفلیکشن گوٚو when a parallel beam of incidental light is reflected as a parallel beam in one direction، تو جو کسی بھی آبجیکٹ پر، جب کسی آبجیکٹ پر، ییٚلہِ کُنہِ آبجیکٹس پٮ۪ٹھ لایٹ پیٚیہِ، فار ایگزامپل، اکھ beam of light, parallel beam of incident light اگر أسۍ ترٛاوو، مگر کتھ سرفیس پٮ۪ٹھ؟ سموٗتھ سرفیس پٮ۪ٹھ۔ فار ایگزامپل، سموٗتھ سرفیس منٛز چھِ أسۍ نِوان جنرلی اکھ پلین مِرر چھِ أسۍ نِوان، کیٛازِکہِ پلین مِرر یُس چھُ ہمیشہِ چھُ آسان تَمِچ سرفیس سموٗتھ۔ ییٚلہِ اَتھ پٮ۪ٹھ أسۍ لایٹ ترٛاوو، کانٛہہ تہِ لایٹ، وۄنۍ ٹارچ سے آئے گی یا کسی اور چیز سے، ییٚلہِ تہِ اَتھ پٮ۪ٹھ یہِ لایٹ پیٚیہِ، for example parallel beam of light، تُہۍ وٕچھِو یہِ ڈایگرام، یہِ چھُ incident light, this is incidental light، اور یہ، اس کو ہم انسیڈنٹ ریز کہتے ہیں، انسیڈنٹ لایٹ۔ ییٚلہِ یہِ ریفلیکشن گژھان چھِ اَمِچ، یُس یہِ ریفلیکشن چھُ، ریفلیکشن چھِ گژھان اِن وَن ڈایریکشن۔ آپ دیکھو، ایک ہی ڈائریکشن میں ہر ایک ریفلیکشن ہو رہی ہے۔ تو ریفلیکشن یُس تۄہہِ راتھ پوٚرُو، باؤنسنگ بیک آف لایٹ، تو ریفلیکشن چھِ ییٚتہِ گژھان ان پرلل بیم۔ پرلل بیم جو ہے، لائٹ جو ریفلیکٹ ہو رہی ہے، لائٹ جو انسیڈنٹ ہو رہی ہے اس سموتھ سرفیس پر جب پڑی ہے، ییٚلہِ اَتھ سموتھ سرفیس پٮ۪ٹھ یہِ لایٹ پٮ۪وان چھُ، یہِ چھُ ریفلیکٹ گژھان as parallel but in one direction، لیکن یہ ون ڈائریکشن میں ریفلیکٹ ہو رہی ہے۔ اور یہ ساری جو انسیڈنٹ لائٹ اور یہ ایک دوسرے کے، جب بھی ریفلیکشن ہوگی اس کی، آپ دیکھو یہ ایک دوسرے کے پرلل ہے۔ تو اس ریفلیکشن کو ہم ریگولر ریفلیکشن کہتے ہیں۔ اور آسانی سے آپ دیکھو گے، جب بھی ریگولر ریفلیکشن ہوگی تو اس میں ہمیشہ ایک امیج بن جاتی ہے۔ سٲنۍ امیج، أسۍ چھِ ہٮ۪کان امیج پَنٕنۍ وٕچھِتھ۔ کانٛہہ تہِ آبجیکٹ تھاوون أسۍ پلین مِررس برونٛہہ کِنۍ، امیج چھِ بَنان۔ تہٕ اَتھ ریفلیکشنس یَتھ منٛز کیٛاہ چھُ گژھان، ییٚلہِ أسۍ وَنان چھِ regular reflection of light occurs from smooth surfaces۔ Example میں نے لے لی پلین مِرر۔ تہٕ ریگولر ریفلیکشنس منٛز چھِ ہمیشہِ کیٛاہ آسان، یِم تہِ پرلل ریز آف لایٹ یِم سموتھ سرفیس پٮ۪ٹھ، they reflect as a beam of parallel light rays in one direction only، ایک ہی ڈائریکشن ہوگی اس کی، تو اس ریفلیکشن کو ہم ریگولر ریفلیکشن کہتے ہیں۔ تو مثال دِژ مےٚ تۄہہِ، اَتھ منٛز وٕچھِو تُہۍ، اَتھ منٛز یُس چھُ سموتھ سرفیس، آل پارٹیکلز جو ہے وہ بالکل سموتھ ہے، تو ریفلیکشن بھی ایک ہی ڈائریکشن میں ہو رہی ہے۔ This reflection is called regular reflection. Then there is diffused reflection. تو ڈِفیوٗزڈ ریفلیکشن منٛز کیٛاہ چھُ گژھان؟ Diffused reflection of light takes place from a rough surface. Diffused reflection, یہِ چھُ گژھان رف سرفیس پٮ۪ٹھ۔ تُہۍ وٕچھِو، اگر أسۍ اکھ کارڈ بورڈ نِمون یا پیپر نِمون یا ٹیبل نِمون یا چیئر نِمون یا بیٚیہِ کانٛہہ سرفیس، تُہۍ وٕچھِو، دِس is diagram, یہ آپ دیکھو گے، یہ پلین نہیں ہے، اَتھ منٛز چھِ پارٹیکل، تِمن پارٹیکلن منٛز چھِ اِریگولیرٹیٖز۔ اَمیُک مطلب گوٚو، اِریگولیرٹی مطلب گوٚو، یہِ چھُنہٕ سرفیس سموتھ کینٛہہ۔ This is rough surface، یہِ چھُ رف سرفیس۔ ییٚلہِ اَتھ پٮ۪ٹھ لایٹ پیٚیہِ، ییٚلہِ اَتھ پٮ۪ٹھ اِنسِڈنٹ لایٹ پٮ۪وان چھُ، اَتھ منٛز یُس ریفلیکشن گژھان چھُ، ریفلیکشن چھِ گژھان ڈِفرنٹ ڈائریکشنن منٛز۔ اگر وٕچھِو تُہۍ، یہِ پرلل بیٖم آف یُس لایٹ، اکھ اِنسِڈنٹ لایٹ پیٚیہِ یورٕ، یہِ وٕچھِو، یہِ چھِ یپٲرۍ گٔمٕژ ریفلیکٹ۔ یَتَتھ پیٚیہِ اکھ اِنسِڈنٹ لایٹ، یہِ چھِ یپٲرۍ گٔمٕژ ریفلیکٹ۔ ییٚمہِ ڈائریکشن منٛز پیٚیہِ لایٹ یَتھ پوینٹس پٮ۪ٹھ، یہِ چھِ یپٲرۍ گٔمٕژ ریفلیکٹ۔ یہِ چھِ وٕچھان أسۍ، this is the irregularity on this surface. یہ جو سرفیس ہے، یہ رف ہے، یہ پلین نہیں ہے، اس میں جو پارٹیکلز ہیں، ان میں اِریگولیرٹیٖز ہیں اور ریفلیکشن بھی ڈِفرنٹ ڈائریکشن میں ہو رہی ہے۔ تو پرلل گوٚو ڈِفیوٗزڈ ریفلیکشن یُس چھُ، اَتھ منٛز چھِ لایٹ گژھان سکیٹر، سکیٹرنگ آف لایٹ ہوتی ہے۔ اگر أسۍ اکھ کِتاب وٕچھو، تھاوو کمرس منٛز، أسۍ ہٮ۪کو یہِ کمرس منٛز پرٛٮ۪تھ کُنہِ طرفہٕ وٕچھِتھ۔ ییٚلہِ اَتھ پٮ۪ٹھ لایٹ چھِ پٮ۪وان، کیٛازِکہِ اَتھ کِتابہِ ہٕنٛز سرفیس چھِنہٕ سموٗتھ آسان کینٛہہ، اَتھ منٛز اِریگولیرٹیٖز آسان، یہِ چھِ لایٹ چھٔکران، یُس سکیٹرنگ چھِ کران لایٹ، أسۍ چھِ ہٮ۪کان کمرٕکۍ ژۄنوَیو طرفو یہِ کِتاب وٕچھِتھ۔ لیفٹ سایڈِ تہِ، رایٹ سایڈِ تہِ، بیٚکہِ سایڈِ، ژۄنوَیو طرفو چھِ أسۍ یہِ کِتاب ہٮ۪کان اَتھ کمرس منٛز وٕچھِتھ۔ This is because of scattering of light. تو اس ریفلیکشن کو، یَتھ منٛز پرلل بیٖم ییٚلہِ اِنسِڈنٹ گژھِ، سُہ ییٚلہِ ریفلیکٹ گژھِ واپس، رف سرفیس پٮ۪ٹھ ییٚلہِ لایٹ پٮ۪وان چھِ، یُس تَتھ منٛز ریفلیکشن چھِ گژھان، سُہ چھُ گژھان ڈِفرنٹ ڈائریکشنن منٛز۔ And this reflection is called diffused reflection. تو ہمیشہ یہ کب ہوتی ہے؟ جب رف سرفیس ہوگی تو اس وقت یہ ڈِفیوٗزڈ ریفلیکشن ہوتی ہے۔ تو یہ ہمیشہ In different direction. اس کا مطلب ہے اینگل آف انسیڈنس بھی ڈفرنٹ ہوں گے، اینگل آف ریفلیکشن بھی ڈفرنٹ ہوں گے۔ اس کا مطلب یہ نہیں ہے کہ rough surface per angle of I is equal to angle R برابر نہیں ہوگا، یُس تۄہہِ راتھ لا پوٚرُو۔ نہ، اینگل I آسہِ ہمیشہِ برابر اینگل آرس۔ فار ایگزامپل، ییٚتٮ۪تھ چھُ اینگل I، یہِ زن آسہِ 30 ڈگری، اینگل آر آسہِ 30 ڈگری۔ ییٚتٮ۪تھ چھُ اینگل I آسہِ 60 ڈگری، ییٚتٮ۪تھ آسہِ اینگل آر تہِ 60 ڈگری۔ مگر اَتٮ۪تھ چھُ اینگل I برابر آسان ہمیشہِ اینگل آرس، مگر یُس ریفلیکشن چھُ، سُہ آسہِ ڈفرنٹ ڈائریکشنن منٛز۔ That is why it is called diffused reflection، یا اَتھ چھِ أسۍ وَنان دوٚیمِس ٹرمینالجی منٛز، this is called as scattering of light، scattering جو ہوتی ہے۔ تو اس کے بعد جو اگر ہم نے پلین مرر کی بات کی، پلین مرر، سموتھ سرفیس چھُ پلین مرر، یَتھ منٛز أسۍ شکل وٕچھان چھِ۔ تُہۍ وٕچھِو، اَتھ منٛز چھُ اِمیج بَنان۔ اِمیج کَتھ چھِ وَنان؟ اِمیج چھُ، فار ایگزامپل، کانٛہہ تہِ اوبجیکٹ یُس أسۍ پلین مررَس برونٛہہ کُن تھاوو، تَمِچ شکل چھِ شیٖشَس پَتہٕ کِنۍ بَنان۔ And this is called image of that object. شمع تھاوو شیٖشَس برونٛہہ کِنۍ، پَنُن پان وٕچھو أسۍ شیٖشَس منٛز، یُس أسۍ پَنُن پان وٕچھان، پَنٕنۍ شکل وٕچھان چھِ پَتہٕ کِنۍ شیٖشَس منٛز، that is called image. تہٕ پلین مررَس منٛز اِمیج یُس بَنان چھُ، پلین مررَس منٛز یُس اِمیج بَنان چھُ، یُس شکل بَنان چھُ، سُہ کِژھ چھِ آسان؟ تَتھ چھِ کریکٹرسٹکس آسان پَنٕنۍ پَنٕنۍ۔ کیٛاہ کریکٹرسٹکس؟ پلین مرر کی بات کر رہے ہیں ہم، image formed in a plane mirror، سُہ چھُ آسان ورچوَل اِمیج۔ ورچوَل مطلب گوٚو اَن ریئل، یہِ چھُنہٕ آسان ریئل کینٛہہ، وہ ریئل امیج نہیں ہوتی ہے۔ آپ دیکھو، شیشہ ٹوٹ جائے گا تو امیج نہیں رہے گی۔ It is just a reflection of light. اوبجیکٹس پٮ۪ٹھ ییٚلہِ تہِ لایٹ پٮ۪وان چھِ، رِفلیکشن آف لایٹ آسان، پرٛٮ۪تھ کُنہِ پوینٹس پٮ۪ٹھ چھِ رِفلیکشن گژھان، تہٕ تَمہِ اوبجیکٹٕچ اِمیج چھِ بَنان۔ یہِ چھِ اَن ریئل آسان، اَتھ چھِ أسۍ وَنان ورچوَل اِمیج۔ تہٕ ہمیشہِ یُس تہِ اِمیج بَنان چھُ پلین مررَس منٛز، it is behind the mirror، شیشے کے پیچھے بن جاتی ہے۔ اِمیج چھِ ہمیشہِ شیٖشَس پٔتۍ کِنۍ بَنان۔ اگر ڈِسٹنس آسہِ اوبجیکٹس شیٖشَس برونٛہہ کِنۍ 10 سینٹی میٖٹر، اَتھ شیٖشَس پَتہٕ کِنۍ تہِ آسہِ تیٖژٕے ڈِسٹنس۔ گوٚو، یُس تہِ اِمیج شیٖشَس منٛز بَنان چھِ، ڈِسٹنس چھِ روزان سیم، ڈِسٹنس چھِ روزان سیم اوبجیکٹٕچ تہٕ اِمیجٕچ۔ تہٕ اِمیج یُس چھُ بَنان پلین مررَس منٛز، اَمیُک سایز چھُ بالکل برابر آسان، نہ چھُ یہِ لۄکُٹ گژھان، نہ چھُ بوٚڑ گژھان۔ اگر 1 میٖٹر آسہِ کُنِچ، یا سوری، اگر 1 فُٹ آسہِ کُنہِ اوبجیکٹٕچ سایز، تہٕ شیٖشَس منٛز تہِ آسہِ 1 فُٹ سُہ برابر، سُہ آسہِ نہٕ کم زیادٕ کینٛہہ۔ تہٕ اِمیج یُس بَنان چھُ پلین مررَس منٛز، سُہ چھُ آسان اِریکٹ۔ اِریکٹ مطلب گوٚو کھڑا، سُہ چھُنہٕ اُلٹہٕ آسان کینٛہہ۔ اگر أسۍ شیٖشَس منٛز برونٛہہ کِنۍ بیٚہمو کھڑا، اِمیج تہِ آسہِ پَتہٕ کِنۍ کھڑا۔ اگر اُلٹہٕ تھاوون شمع، کانٛہہ تہِ چیٖز، اُلٹہٕ آسہِ اِمیج تہِ، تَمیُک مطلب گوٚو، یُس اِمیج چھِ بَنان مررَس منٛز، سُہ چھُ آسان اِریکٹ، سیدھی ہوتی ہے، کھڑی ہوتی ہے۔ لیٹرلی اِنوٲرٹِڈ اِمیج ہوتی ہے۔ تہٕ شیٖشَس منٛز یُس اِمیج چھِ بَنان، سُہ چھُ آسان لیٹرل اِنوٲرٹِڈ۔ اَکھ فِنامِنا اَکھ چھُ، یَتھ أسۍ وَنان چھِ لیٹرل اِنوٲرشَن، یُس تۄہہِ پَرُن چھُ۔ لیٹرل اِنوٲرشَن مطلب کیٛاہ گوٚو؟ تُہۍ وٕچھِو، اگر تُہۍ پَنُن دٔچھُن اَتھٕ چھُو شیٖشَس برونٛہہ کَنہِ، دٔچھُن اَتھٕ تُلان تھوٚد، تۄہہِ چھُو شیٖشَس منٛز یُس اِمیج چھِ آسان بَنیمٕژ، تَمیُک چھُ کھووُر اَتھٕ وۄتھان۔ اگر أسۍ پَنُن کھووُر اَتھٕ تُلو تھوٚد، اِمیجَس منٛز چھُ سون دٔچھُن اَتھٕ وۄتھان تھوٚد۔ تَمیُک مطلب گوٚو، یُس یہِ پرٛوسیس اَکھ چھُ، یہِ چھُ process, when left side of object appears on the right side in the image and right side of object appears on the left side in the image, this process, this phenomena is called lateral inversion. گوٚو، اِمیج یُس پلین مررَس منٛز چھِ بَنان، it is laterally inverted. سون دٔچھُن اَتھٕ چھُ یِوان تَتھ منٛز بوزنہٕ کھووُر اَتھٕ، سون کھووُر اَتھٕ چھُ اِمیجَس منٛز یِوان دٔچھُن اَتھٕ بوزنہٕ۔ This is called a lateral inversion. This is the image formed in the plane mirror. انشاءاللہ, we will continue in the next topic. باقی والسلام۔